Assalamu alaikum wa rahmatullah. A'udhu billahi minash shaitanir rajim. Bismillahir rahmanir rahim. Alhamdulillahi alladhi hadana li hada wa ma kunna linahtadiya lawla an hadana Allah. Amma ba'd. Darashu Qur'anun tadabburun wa amalun. Ashe wichan Surah Baqarah. Suratul Baqarah maz wishasi ayat number 225 up to 230. Zat punsutu ज़ात्र साहिब का दरस में विशेष मफ़हूम मन आयत बैनातन हुद। आगे हम चलेंगे मानियुल कलिमात। तो इसमें कुछ कलिमे हैं यून मानी समझोश नंबर आखो सतमत बिल लगवी फ़ी अयमानिकुम, यानी ये क्या माना गो अल यमीन अल्लागिया हिया दमा लगू कसम हसा गो अल यमीन अल्लती ला यक़सिदुहा साहिबुहा युस न इंसान अज़्म सान हाय के पख्त करित हाय के यत वनान आम तक कलामस मज यूं ही हावान आदत आसान बनमुत ना यूथे पे तक कलामस मज कसम हावनुक तथ वन यमीन बिलग बे गो यमीन गोमूस सह बड़ पख्त सान हावान हाँ या मुगलजा बड़ यम सद हावान यूलून गो यह हलिफून अल्लाह युजामिउ निसाअहु, यानी ईला कर क्या गो अख खानदार खे कसम बन सा गस पन्निस घर बसस नज़दीक कह। तरबुस गो इंतज़ार प्यार। फ़ाऊ गो रजाऊ, ठीक वापस यून, ठीक ये परस ये क्या वनान ये मज वनान खुल किस मसलस मज अगर खातून अम्स बरामदी पन्ने शवारस सह खुला नित यतरब्बस्न आव ना वल मुतल्लक़ात यतरब्बस्न मुराद यंतज़िरन ये प्यारि सलासत कुरु कतिस कालस प्यारि सलासा हेज़ चाहे कुरू नश मुराद नी तो हेज़ यानी मुराद तुहर अत मे दशवे अकवाल। अल अमलु बिलायात यमन आयत बैनातन पे जन असे अमल कर मामल ला तहलिफ यमीनन हाज़ल यौम अजकि पे हजन अल्लाह ताला सुन कसम कह तज़ीमन लिल्लाहि अज़्ज़ा वजल, यानी अल्लाह ताला सुन तज़ीम कर सह मुराद यह चीज़ कि कसम हावन मुराद चूँकि अल्लाह ताला सुन कसम हयत पे कुनी फरमा बरदारी हज काम रुकुन या गुनाह कम कर बेहतर गो रब सुन कसम ना हावन। और खास कर ये रब सुन कसम बनी वह डाल चे दप मे रब सुन कसम होमुत बह पर नमाज पे रुकुन नमाज नश हुमन ना ये मसल तम हावा कसम पे मा कर बह रज कम कहें तम तक दिन कफारत बाकी रज कम कर इथे पे रब सुन कसम गि बन इंसानस थोर कह बल्कि रबस तज़ीमी अस पे गो कसम हावन वह अगर पे हावन तो सह गो हकस पे। नंबर 2 इश्तर अल यौम हदीयतन दपा आज हे कह गिफ्ट मल कह हदी है मल पे क्या कर वक़दिम हाल ज़ौजतिक पे खानदानी। और ये बड़ा मसला है मे अकि दो लटन खुतबा निकास मज वोनमुत ये कुन कंपनी मज अगर कस असल परफॉर्मेंस पे तमिस दिवान कंपनी अम्स गो बोनस एनकरेजमेंट खतर या प्रमोशन करान या मजीद गिफ्ट्स दिवान, ठीक या दुनियावी बाकियन यम इदार कंपनियों बगैर स्कूलों मज बाकियन मज पे दिवान बेस्ट एवार्ड बेस्ट टीचर्स एवार्ड या बाकी चीज़ मगर खामोश कुर्बानी दिन वाजिन गरस मज ये खानदारी इसी इस कुर्बानी दिवान बे जतावान क्या कभी हमने उसके मतलब सोचा है अमिस दिमो कह तोहफ अमिस दिमो गिफ्ट अख इंसान चनान गरन यह दी पन्न यारन दोस्तन दी कह चीज़ बतौर गिफ्ट लेकिन उस अमिस गरस मज खामोशी सान दिवान सारी कुर्बानी तमिस गिफ्ट दिवान पे खानदानी कह चीज़ हदीयतन दिवान ये मसला है। लिहाजा गो जान पे गो खानदानी गिफ्ट दिन आओ आतिहा वालिदक वन अगर ना कह खानदर तेल दी मालिस कम मूजूब दी मालिस मोल कर लियुक़द्दिमुहा लिवालिदतिक सह दी पे खानदानी सान माज आ समझ तेल गोस मालिस दिन योर दपस यह दी पे खानदानी मानि माज मे पैगम सबो फरमोन अत क्या वन अत मामलस अंदर के हदी दियो तहादु तहाबु हदी दियो मोहब्बत बढ़ यह बढ़ावान मोहब्बतस यह जरूरी बोड़ चीज़ हाँ लकुट चीज़ गजित ती वलहुन्न मिस्लु लज़ी अलैहिन्न बिल मारूफ तह पे तिथे पे हक खानदानी ही पे तुम ठाणान अमिस पे पन हक। अरसल रिसालतन दपान आज लिख सा खत या लुकन सोज पैगाम चाहे सोशल मीडिया जरिए ना आज पैगामुक जरिए क्या वन तहज़िरु फ़ीहा मिन तहरीफ़ फ़ी हुकूक़िल मरअह तथ मज खोसनौक लुक ए जनिन हंदिस बारस मज करो यहद हुकूक करो पामाल के फेमिनिज्म रिएक्शन नुस वनित
تحریٖک چھِ اَکھ رِیَکشَن اگر اَسہِ اَتھ آسہِ ہا نا کوٚرمُت صحیح طریٖقہٕ اَسہِ آسَن حقوٗق یِمَن دِتمٕتۍ تیٚلہِ گژھِ ہا نہٕ یہِ رِیَکشَن مگر پرٛابلِم چھِ اَسہِ چھِنہٕ یِمَن حقوٗق دِتمٕتۍ اَتھ درٛاے رِیَکشَن وۄنۍ غلط طریٖقہٕ یہِ درٛاے اَن نیچرَل لہٰذا چھِ اَصٕل چیٖز یہِ چیٖز کہِ خاتوٗنَن ہِنٛدٮ۪ن حقوٗقَن ہِنٛدِس بارَس منٛز بلکہِ حجۃ الوداع یُس زَن پیغمبر صٲبُن کوٚر نا ٲخری زندگی مُبارکُک حج تَتھ منٛز تہِ کیٛاہ کوٚرُکھ ؤصیت کٔرٕکھ صرف خاتوٗنَن ہِنٛدِ خٲطرٕ آو سَمٕجھ لہٰذا خاتوٗنی حقوٗق گژھن نہٕ پامال گژھٕنۍ سُمت اتخاذها ذریعة لإفسادها من قبل المنافقین ومن خُدِیَ بمنہجہم لہٰذا چھُ یِہوے چیٖز بَنان ییٚلہِ یہِ چھُنہ یہِ أسۍ یِہِنٛدۍ حقوٗق پامال کَران پَتہٕ چھُ یِہِنٛدِ فساد بِگاڑُک اور یِم زَن مُنافِق ٹایپ لُکھ چھِ آسان اور یِم زَن ہُم لِبرَل سیکیوٗلَر ٹایپٕکۍ لُکھ چھِ آسان تِم چھِ یِمنٕے چیٖزَن رَٹان وٕچھو کُنہِ جایہِ گوٚو ڈومیسٹِک وایلَنٕس وٕچھو کُنہِ جایہِ گٔے زیادتی بَس بَنووُکھ یِہوے اِشوٗ ہے دیکھیے یِمَن چھِنہٕ حقوٗقٕے میلان لہٰذا حقوٗقٕے ہِنٛدِس ناوَس پٮ۪ٹھ چھِ پَتہٕ تِم تحریٖکہٕ تُلان یَتھ منٛز أسۍ وٕچھان چھِ کوٚتَتھ وٲتۍ وۄنۍ یِم حالات اب ان کے ہاتھ میں کیا پلے کارڈس ہوتے ہیں اور کس طرح کی موومنٹس اب اور کہاں ان کو کھینچا گیا اب یہ مردوں کی نفرت پہ منتج ہو گئی لہٰذا اوس نہٕ تیٚلہِ یہِ واتہِ ہا حالت کینٛہہ اگر نہٕ اِنسان یِہِنٛدۍ حقوٗق پامال کَرِ ہا التوجیحات یۄس یِمن آیتن منٛز چھِ رہنمٲیی میلان نمبر 1 من حکم العدہ یُس زن عدت چھِ آسان أکِس خاتوٗنہِ ان الزوجین یختبر ان فیہا عواطفہما ومصالحہما قبل الفرقہ یہِ چھُ تھاوُن أکِس شوہرس أکِس یا میاں بیوی درمیان یاد تھاوُن یہِ چھُنہٕ ہنٛگ تہٕ منٛگے تھوٚمُت شریعتن عدت یُس یہِ جُدا گژھنٕچ پتہٕ چھُنہ یہِ والمطلقات یتربصن بانفسہن ثلاثة قروٗ یا کانٛہہ بیوا آسہِ تٔمِس چھِ 4 10 دۄہ یا وضیع حمل کٕلیر یہِ چھُنہٕ ہنٛگ تہٕ منٛگے تھوٚمُت اَتھ چھِ پٔتۍ کِنۍ مصالحت اَتھ چھِ پٔتۍ کِنۍ مفاد اَتھ چھِ پٔتۍ کِنۍ فٲیدٕ اَتھ چھِ پٔتۍ کِنۍ حکمت بغیر حکمت چھَنہٕ یہِ جیسے مِثال کے طور پے کانٛہہ دَپہِ یہِ کیٛاہ ضوٚرَتھ چھِ أمِس کیٛاہ تھاوُن 3 رٮ۪تَن تھاوُن یہِ آیزان آ سمجھ تو ایک تو یہ ہے کہ استبرائی رحم تاکہ رحم واضح ہو جائے کسی غلط کی انسان کی طرف کوئی بچہ منسوب نہ ہو جائے بیٚیہِ تہِ چھِ کینٛہہ حکمت یِم نہٕ سٲنۍ بالغ عقل ٹھیٖک یِم چھِ بلیغ حکمت آسان مُمکِن سٲنۍ عقل ہیٚکہِ نہٕ توٚتَتھ وٲتِتھ آو سمجھ لہٰذا چھِ تَمہِ اعتبار یاد تھاوُن یُس یہِ الگ گژھنہٕ پَتہٕ یہِ عدت وغیرہ گُزارٕنۍ چھِ یا أمِس خاتوٗن چھِ تھاوُن یاد یُس یہِ مُتعلقہ چھِ یا بیوا گٔے أمِس تہِ تھاوُن چھِ یاد اَتھ منٛز چھِ حکمت یہِ چھِنہٕ ہنٛگ تہٕ منٛگے مےٚ عدت تھٲومٕژ شریعتن نمبر 2 لِکُلہِ مِن الزوجین حقوٗقن و واجبات یہِ تھٲیزیو یاد یِتھ پٲٹھۍ أکِس سیکیوٗلر کانسٹِٹیوٗشنَس منٛز چھِ آسان رایٹٕز اینڈ ڈیوٗٹیٖز چھِ آسان اگر کانٛہہ چھِ دَپان ہے مےٚ حظ چھُ حق تٔمِس چھِ دَپان ڈیوٗٹی تہِ کَر ادا ژےٚ چھی فرایض تہِ ژےٚ چھی واجبات تہِ یِتھَے پٲٹھۍ چھِ زوجین شوہر اور میاں اور بیوی یِمن دۄشوٕنی چھِ پانہٕ ؤنۍ حقوٗق تہِ اکھ أکۍ سٕنٛدۍ یِمن چھِ واجبات تہِ اگر میاں ژھانڈِ پَنٕنۍ حقوٗق تیٚلہِ چھِ أمِس کینٛہہ ڈیوٗٹیٖز تہِ ادا کَرٕنۍ اگر خانٛدارِنۍ ژھانڈِ پَنٕنۍ حقوٗق تیٚلہِ چھِ أمِس تہِ کینٛہہ ڈیوٗٹیٖز ادا ییٚلہِ یِم یَتھ پٮ۪ٹھ روزان لا تُسعد الاسرہ الا بتحقیقها جمیعاً توٚتَتھ تام آسہِ نہٕ کانٛہہ گرٕ خۄشحال یا بال فاش دیٖگر وَنو خۄشحال ازدوٲجی زندگی ہُنٛد اصوٗل کیٛاہ چھُ اکھ بُنیٲدی اصوٗل چھِ اَتہِ چھِ پَنٕنۍ حقوٗق اور پنٕنہِ ذمہٕ دٲری ادا کَرنہِ ییٚتٮ۪ن أسۍ حق ژھانڈو تَتٮ۪ن چھِ ذمہٕ دٲری تہِ ادا ییٚلہِ گرَس منٛز رایٹٕس اینڈ ڈیوٗٹیٖز آسان نہ پَکان بیلَنسَس منٛز تَتھ گرَس منٛز آسہِ نہٕ وٲرٲنی تَتھ گرَس منٛز گژھِ نہٕ یہِ حظ یہِ بِگاڑ پٲدٕ یا سُہ گرٕ آسہِ بَڑٕ خۄشحال گرٕ مگر ییٚلہِ دۄشوَے آسان پَرَلَس منٛز نَتہٕ اگر بہٕ ژھانڈٕ حق یورٕ آسہِ نہٕ پَنٕنۍ ذمہٕ دٲری ادا کَران کِہیٖنۍ یا بیٛاکھ آسہِ ژھانڈان پَنٕنۍ حق پَنٕنۍ ذمہٕ دٲری آسہِ نہٕ واپَس نَکھٕ والان تیٚلہِ گژھِ اِمبیلَنٕس اور 3 تہٕ ٲخری لِلرَجُلِ مَنزِلَةٌ زائدة علی المرأة أکِس مردَس چھُ اکھ درجہِ زیادٕ زَنہِ ہِنٛدۍ کھۄتہٕ گوٚو مۄکلے اِکویلٹی مۄکلیو زَنٮ۪ن ہُنٛد تِم نہرٕ دِنۍ وی آر اِکوَل لِلرِجالِ مَنزِلَةٌ زائدة علی المرأة أکِس مردَس چھُ أکِس خاتوٗنۍ ہِنٛدۍ کھۄتہٕ اکھ درجہِ زٲیِد فمن زعم انہما متساویان یُس دَپان چھِ یِم چھِ اِکوَل فقط اخطا تٔمۍ کٔر غلطی وخالف کلام خالقہما العالم بحالہما تٔمۍ کوٚر تٔمِس رۄب سٕنٛدِس کلامس مُخالفت یُس رۄب انسانن ہٕنٛدۍ ساروی کھۄتہٕ زیادٕ حالات چھُ زانان رۄبنٕے ووٚن الرجال قوامون علی النساء رۄبنٕے ووٚن وللرجال علیہن درجہ أسۍ کیٛازِ وَنو أسۍ چھِ برابر उस पर मैंने शायद वो एक दिन वो क्लिप भी डाली थी मैं किससे बराबरी बकत वन बराबर तेल मैं रोजन भीड़ मज जो मर्द हमारे लिए करता है मैं तेल किस भीड़ मज रोजन न बराबरी का नहीं हम इंसाफ का कहेंगे हम इक्वालिटी का नहीं कहेंगे हम अदल का कहेंगे हम इंसाफ का कहेंगे बाकी इक्वालिटी कोई नहीं अगर कुछ दफ्तर मज तुम वो तक हैरारकी ना बास पे गो तक सबआर्डिनेट पे गई बोन बोन लास्ट बिचोर चपरोस सारी खुद गोड़ सारी खुद लास्टस नेरान सारी खुद कम तनख्वाह कमिस
यह जन कर दपे है भाई सारी खुद गोड़ लास्टस नेरान माने दुनिया कह कौन अमिस क्या तिक अमिस पता चपरे सद वक़्त क्या हेरारकी मज बाकी अफसर सद वक़्त ब्या नफर सह 3 घंटन खतर सह बास नेरी 3 घंटे बस सारी खुद ज्यादा टॉप यह हेरारकी दुनिया मज यह बाकियन डिपार्टमेंटन मज अमे वर चली कह दपे बह क्या कर नईद कम कह दपे बह क्या कर दसिल कार कह दपे बह क्या कर मजूर बह गई सारी डॉक्टर ये तो मामला है ना। इसी तरह से इक्वालिटी कहीं पे भी नहीं है आ समझ लिहाजा गई अदल इंसाफ गई गन न कि इक्वालिटी औरत गई ठान इक्वालिटी क्या यह गई ठान अदल तो इंसाफ यह शरीयत वन यह इंसाफ वन तह करो सा पूर मे इक्वालिटी जरूरत है। अलवकफ़ात अत्तदबुरिया यम अत गौर फिक्र क्या पहलू एज यूजुअल 7 सवालात तो हम उन्हीं को एड्रेस करते हैं। गोडनिक सवालात अस्सुआल मता युहासबुल इंसान अला तसर्रुफाति वज़ह ज़ालिका मिन खिलालिल आया अकिस इंसानस यम तिहंद हरकत सकनात तसर्रुफात अत पे कर गई पकड़ यह कर तिमन पे अकाउंटेबल यह करो सा ये आयत किस तनाजुरस मज वाज़े आयत ला युआखिज़ुकुमुल्लाहु बिल्लग़्वी फ़ी अयमानिकुम अल्लाह ताला तुहंदन कसमन पे तुम पकड़ करान के यानी लोगों कसम वलाकिन युआखिज़ुकुम बिमा कसबत कुलूबुकुम अलबत्ता यम तुम दिल के इराद से कसम हावान अज़्म सान हावान मुसम्मम सान हावान उन पे पकड़ है। वल्लाहु गफूरुन हलीम अल्लाह ताला मगफिरत करने बोलते अल्लाह ताला बुरदबार दपा अमे आयत किस तनाजुरस मज वनो सा तुम अकिस इंसानस कमन कामन पे गई पकड़ कमन एक्शन पे कमन अफालन पे गई पकड़ क्या तसर्रुफात गो कर तेल गई पकड़ वरना नत गई कह जवाब वशारिउ लम युरत्तब अल मुआखज़ा इल्ला अला मा यक्सिबुहुल क़ल्ब शारिहन कर पकड़ या शारिया कर पकड़ अस अकाउंटेबल सिवाय तिमन चीज़न पे तिम अकवाल तिम अफ़ाल यम कम गन ज़ाहिर क़ल्ब सत यानी मुजर्रद सोचुन मुजर्रद दिलस मज आसन अत पे पकड़ इल्ला कि अगर इंसान सह पन्ने अमल मज आन ती गो कमा क़ाल वलाकिन युआखिज़ुकुम बिमा कसबत कुलूबुकुम समझ यानी यम तुम अज़्म सान इराद सान पख्त कसद सान करियो ना अत पे पकड़ वरना यम तुम यूँ ही अति आव ख्याल अति मकलो ख्याल सह पख्त कहें उस पर पकड़ नहीं होगी। वलम युआखिज़ अला अक़वालिन व अफ़ालिन लम यअलम बिहल क़ल्ब और दिलस मज कुछ साथ इथे पे वथा ख्याल यम सोचे इंसान अचानक उन पे भी कोई पकड़ नहीं होगी। यह तथ इरादस तथ ख्यालस तथ कामि युस इंसान पख्त इराद सान कर यह सोच पख्त सान वलम यतअम्मिदहा कज़ालिका मा युहद्दिसु बिही बिल मरइ नफ्स इथे पे इंसान सो नफ्स कुछ साथ कह कर पे ज़ात सती कह सोचान आसान पी नम कुत वोत तिमन पे पकड़ बह गो कि ना सोचित समझित गौरो तदब्बर फिक्र जानित मानित तथ पे गई पकड़ लम युआखिज़ मिन्हु इल्ला बिमा क़ालू औ फ़अलू चाहे पति वन चाहे पति कर गो युस इंसान दिल कि मुसम्मम इराद सत कसद सान कह कलाम कर या कह अमल कर तथ पे पकड़ युस यूँ ही वत ख्याल आव समझ ये पे गौर तदब्बर इंसान कर पान इन कह ख्यालात तिमन पे पकड़। दयम सवाल मा दिलालतुल खत्मिल आया बिसिफतिल्लाहिल हलीम सुबहाना दपा ये मज क्या दलील अल्लाह ताला क्या कर आयत पन्ने अकि सिफत हलीम की सिफत हलीम कत वन बुरदबार हलीम की सिफत सत क्या कर यह आयत ला युआखिज़ुकुमुल्लाहु बिल्लग़्वी और लास्टस कि वल्लाहु गफूरुन हलीम हलीम की सिफत सत बुरदबारी हिंद सिफत सत क्या गई आयत इख्तिताम कहते कि ला युआजिलुहुम बिल अख़ज़ वल हिल्म एहतिमालुल आला लिल अज़ा मिनल अदना तिक्याज बुरदबारी गई इंसान कर पीतन पे पकड़ के और रब्बुल आलमीन ना सो ज़ात सह जल्दी उजलत करान बांबर करान पकड़ करनस पे अजाब करनस पे इथे पे अगर कह आला दर्जुक अदना दर्जुक कर तमिस हकारत अदना दर्जुक कर तमिस वातन अजियत वह गस माफ करान यह क्या यह गई बुरदबारी वरना तमिस मौका अमिस पे पकड़ करनस सह हेमिस घसीट सह हेमिस पकड़ कर लेकिन यह डील त्रान ने कहीं परवाह अत वन हिल्म तो बुरदबारी तरह फिक्री रब्बुल आलमीन यी करान सह दिवान डील सह त्रावान यल सह उजलत अगर यपर गुनाह करो अथी पकड़ हालत किस रोज मगर सह मौका दिवान कर तोब यीव फटित मे कुन करो रुजू मे कुन यह गई बुरदबारी। त्रेम सवाल
السؤال لم يرد الشر دفع الاسباب الطلاق فقط دپان شریعت نسا چھنہٕ صرف طلاقٕکۍ اسباب یعنی یِمو سۭتۍ یِم وجہ چھِنہ بنان طلاقس تِمے یوت دپان دوٗر کٔرِو کینٛہہ تِمے یوت چھُنہٕ دوٗر کران کینٛہہ بل ارادا وجوٗد السعادہ بین الزوجین بلکہِ شریعت چھُ دپان کہِ میاں بیوی درمیان کِتھ پٲٹھۍ روزِ خۄشحال زندگی وضح ذالک تتھ کر وضاحت آیت کیاہ چھِ آیت چھِ ولہن مثل الذی علیہن بالمعروف والرجال علیہن درجہ کہِ تُہنٛزن خاندارنٮ۪ن تہِ چھِ تۄہہِ پٮ۪ٹھ تِمے حقوٗق معروٗف طریٖقس منٛز یِم تُہنٛدۍ چھِ یِمن پٮ۪ٹھ اور مگر مردس چھُ اکھ درجہِ زیادَے تو امہِ آیتہِ کِس تناظُرس منٛز چھُ اَسہِ سوال گژھان تُہۍ ؤنِو سا طلاقٕکۍ یِم اسباب چھِ تِمو یوت چھُنہٕ شریعت دوٗر کران کینٛہہ یعنی شریعت چھُنہٕ یژھان طلاق گژھِ گژھُن یِم طلاقس سبب بنان تِم تہِ چھِ دوٗر کران پلس چھِ مزیٖد چیٖز ونان شریعت کہِ سٲنۍ زندگی ازدوٲجی زندگی گژھِ بنٕنۍ خۄشحال تہٕ سا یہِ کر واضح قال ابن عباس اتھ چھُ بہتریٖن جواب دِوان عبداللہ بن عباس رضی اللہ عنہما کیاہ ووٚن تِمو انی احب ان اتزین لامرأتی کما تحب امرأتی ان تتزین لی اور یہِ چھُ واریاہن مردن کمزوری دپان یِتھ پٲٹھۍ بہٕ چھُس یژھان میٲنۍ خاندارین گژھِ آسٕنۍ مےٚ نِشن بٔنِتھ سورِتھ زیٖنت اختیار کٔرِتھ سٔجِتھ سورِتھ تیٚلہِ پزِ مےٚ تہِ پننہِ خاندارنہِ خٲطرٕ سجُن تہٕ سورُن وٕچھو ییٚتہِ چھُ طلاقس مےٚ چھِ اتھ پٮ۪ٹھ کینٛہہ خطابات تہِ دِتمٕتۍ طلاق کٮ۪ن اسبابن پٮ۪ٹھ طلاقس چھِ واریاہ سبب آ سمجھ کینٛہہ سبب چھِ آسان مٲلی لحاظ کینٛہہ سبب یعنی اقتصٲدی یِمن أسۍ ونان چھِ اسباب کینٛہہ چھِ آسان ٹریٖٹمنٹس منٛز ٹریٖٹمنٹ چھُنہٕ درست گژھان کہیٖنۍ صحیح طریٖقہٕ چھُنہٕ یِوان اختیار کرنہٕ کہیٖنۍ کینٛہہ سبب چھِ آسان سایکالجِکل تِم چھِنہٕ بظٲہر یِتھ پٲٹھۍ کانٛہہ فِزِکٔلی کانٛہہ چیٖز کینٛہہ مگر انسان چھِ پننِس پانس منٛز تہِ محسوٗس کران تِم تہِ چھِ واریاہ کینٛہہ سبب جیسے نصیحت کرنُک طریٖقہٕ کیاہ گژھِ آسُن کٕلیر یا میاں بیوی درمیان چھِ کینٛہہ معاملات آسان عزتُک تقریٖمُک احترامُک تِم گژھن نہٕ گژھٕنۍ پامال کینٛہہ أتھۍ منٛز چھُ اکھ معاملہٕ اکھ مرد بحثیت مرد ونہٕ بہٕ یہِ چھُ یژھان کہِ نہ میٲنۍ خاندارین گژھِ آسٕنۍ خوٗبصوٗرت میٲنۍ خاندارین گژھِ آسٕنۍ بٔنِتھ سورِتھ میٲنۍ خاندارین گژھِ میانہِ خٲطرٕ بناو سِنگار کرٕنۍ چھُنہ یہِ چھِ فطرت خوٗبصوٗرتی چھِ فطرت تیٚلہِ کیازِ چھُنہٕ یہِ مرد پانس منٛز تہِ یہِ اختیار کران مثال کے طور پے کانٛہہ مرد چھُ اللہ تعالیٰ بچٲیِن أمِس چھُ بیڈ ہیبِٹ سموکِنٛگ ہُنٛد یہِ چھُ یکدم یُتھُے یہِ بیڈ روٗمس منٛز اژِ یہِ چھُ یِوان یِہوے سموکِنٛگ کٔرِتھ ہورٕ چھِ پانہٕ دپان نہ مےٚ گژھِ یِنۍ رٕژ خوشبوٗ یورٕ چھِ پانہٕ یِوان بدبوٗ ہٮ۪تھ یِتھٕے پٲٹھۍ پنُن گرٕ بٲژ یہِ گژھِ چھٔلِتھ چھٔکِتھ آسُن پانہٕ چھُ آسان اُسی طرح آو اورٕ ٲرکہٕ ہتے آو اورٕ کامہِ پٮ۪ٹھ یا آو بیٚیہِ کُنہِ طریٖقہٕ نہ فرٛیش نہ کانٛہہ چیٖز اور اسی طرح سے وہ چیٖز یہِ چھِ انسانس کراہت یہِ چھِ انسانس نفرت یہِ چھِ انسانس سُہ اکھ أکِس نِش دوٗر کران یِم تہِ چھِ کینٛہہ اسباب بظٲہر چھِنہٕ أسۍ یِمن سبب سمجھان کینٛہہ مگر یِم تہِ چھِ کُنہِ ساتہٕ حتیٰ کہِ مےٚ ووٚن أکۍ شخصن سُہ ووت طلاقس پٮ۪ٹھ تو میں نے اسے بنیادی سبب پوچھا ژےٚ کیٛاہ دٔلیٖل چھِ مجھے تو لگتا ہے کہ آپ کی بھی بہت اچھی ہے ہر کُنہِ لحاظ چھُ مےٚ باسان ٹھیٖک چھُ کانٛہہ مسلہٕ چھُنہٕ उसने कहा कि بہٕ حظ وَنَے اَصٕل کیٛاہ مسلہٕ چھُ مےٚ أمِس کیٛاہ دوٚپُن کیٛاہ چھَس وَنان تَمہِ ساتہٕ چھِ بدبوٗ یِوان مےٚ دوٚپ سٲرسٕے جِسمَس چھےٚ سا یِوان دوٚپُن مےٚ چھُ باسان مےٚ دوٚپ اَتھ حظ چھِ آز الحمدُاللہ آٹِفِشَل چیٖز آپ وہ چیٖز اختیار کٔرِتھ ژٕ وَن پنٛنہِ گَرٕ واجہِ ہمیشہِ تَمہِ پَتہٕ تہِ باسان أمِس نہ تَمہِ پَتہٕ کَتہِ باسہِ آز چھِ ہر کُنہِ چیٖزَس اگر کُنہِ جایہِ کانٛہہ چھِنہ باسان کُنہِ ساتہٕ کٲنٛسہِ یہِ چھُ گژھان کٲنٛسہِ آسان یِوان ٲسَس مُشُک یہِ تہِ ہوتا ہے یہِ چھِ فطرتن یہِ تہِ ہٮ۪کو دوٗر کٔرِتھ उस वक्त कोई फ्रेशनेस का इस्तेमाल किया जाए रूम में फ्रेशनेस का इस्तेमाल किया जाए ठीक वो अपने कपड़ों पे इतर वगैरह लगा ले यह छुनहٕ मसलٕے कانٛہہ यानी مےٚ چھُ یہِ چیٖز وَنُن تۄہہِ یہِ چھُنہٕ لۄکُٹ اَسہِ چھُ باسان بظٲہر أسۍ چھِ اِگنور کران یِم چیٖز مگر یِم چیٖز تہِ چھِ میٹر کران صفٲیی سُتھرٲیی صاف چھٔلِتھ چھٔکِتھ یِتھٕے پٲٹھۍ خوشبوٗ ہُنٛد اِستعمال یہِ چھُ دُطرفہ ییٚلہِ بہٕ دَپہٕ میٛٲنۍ گرٕ واجٮ۪ن یہِ گژھِ آسٕنۍ یِتھ پٲٹھۍ بناو سِنگار کٔرِتھ وغیرہ زیٖنت اختیار کٔرِتھ تہٕ مجھے بھی اختیار کرنا ہے نا مےٚ تہِ پَزِ بہتریٖن ہُلیاہَس منٛز تٔمِس نِش گژھُن مےٚ تہِ پَزِ بہتریٖن طریٖقہٕ تٔمِس سۭتۍ اختیار کَرُن آ سمجھ گوٚو تیٚلے چھُ گژھان یِم طلاقٕکۍ اسباب اگر چھِ باقٕے اسباب تہِ چھِ لیکن یہِ تہِ چھُ اکھ سبب کہِ اِنسان گژھِ صاف طریٖقس منٛز اِنسان کرِ یعنی سٔجِتھ سورِتھ پانہٕ تہِ اور یہِ یژھِ أسۍ چھِ مِثال ایٚکسپیکٹیشن کران ہمارے بیوی سے کچھ ایٚکسپیکٹیشن ہوتی یہ ہونا چاہیے خود بھی اس پہ اترنی چاہیے نا خود بھی ہمیں وہ چیزیں ہونی چاہیے نا أسۍ کیازِ وَنوٕے یوت وٕچھان نہیں اس میں یہ ہونا چاہیے پانس منٛز چھُنہٕ سُہ کِہیٖنۍ حالانکہِ پانس منٛز تہِ گژھِ آسُن بِلا اولہ ٹھیٖک تو یہی کہتے ہیں عبداللہ بن عباس کہ بہٕ چھُس یہِ پسنٛد کران میٛٲنۍ گرٕ واجٮ۪ن گژھِ میٛانہِ خٲطرٕ زیٖنت اختیار کَرٕنۍ تیٚلہِ پَزِ مےٚ تہِ بَڑٕ رٕتِس صوٗرتَس منٛز پنٛنہِ خاندارنہِ برونٛٹھ کُن یُن وۄنۍ یہِ رُکاے اَسہِ کَمہِ سۭتۍ
یہِ رُکایہِ طلاق کٮ۪ن اَسبابَن یِم زَن طلاقَس منٛز کینٛہہ اَسباب کینٛہہ چھِ سایکالجِکَل کینٛہہ چھِ اِکنامِکَل کینٛہہ چھِ آسان فِزِکَل وغیرہ یہِ رُکایہِ تِمَن اَسبابَن تہٕ باقٕے یِم تہِ طلاقٕکۍ اَسباب چھِ تَتٮ۪ن پَزِ ساٹ آوُٹ کَرُن کینٛہہ چھِ آسان غلط فہمی گٔمٕژ بدزٲنی گٔمٕژ وہ چیٖزے دوٗر کَرنی چاہیے کیونکہِ آز یہِ چھُ گَرُک مَسلہٕ کیونکہِ یہِ چھِ فیملی ہُنٛد مَسلہٕ اَمہِ سۭتۍ بِکھرَن پَتہٕ اولاد اَمہِ سۭتۍ بِکھرِ پَتہٕ گَرانہٕ اَمہِ سۭتۍ بِکھرِ پَتہٕ یہِ سورُے یوٗنِٹ اور یہِ چھِ سوسایٹی پٮ۪ٹھ اثر ترٛاوان یہِ طلاق سہل پَل گژھِ نہٕ تَوَے چھِ لاسٹ اوپشَن تھوٚمُت شریعتَن طلاق اُس سے پہلے بھی آپ دیکھیے شریعت چھُ گۄڈٕنٮ۪تھ رِکَمنڈیشَن کَران گۄڈٕ کٔرِو یہِ اگر مِثال کے طور پے کانٛہہ اختلاف گوٚو گۄڈٕ کٔرِو سا ییٚمہِ آیہِ طریٖقہٕ دِیِو سا کَتھٕ شَلَق ییٚلہِ نہٕ کَتھٕ شَلَق کارگر کَرِ کِہیٖنۍ تہٕ تیٚلہِ گوٚو تَمہِ پَتَن کَتہٕ بایکاٹ بِستَر شَلَق ییٚلہِ نہٕ تہِ تہِ کَرِ کِہیٖنۍ تہٕ پَتہٕ أنِو سا دُطرفہ تیٚلہِ ہورُک یِیِن اَکھ یورُک یِیِن سٲلسٕے اَکھ پَتہٕ کٔرِنۍ یِم پانہٕ ؤنۍ اگر یِم یَژھان چھِ نہ خٲر گژھِ گژھُن یِم گژھن صلح کَرٕنۍ تہٕ وہ اللہ تعالیٰ تہِ ترٛایہِ تَتھ اَنٛدر صلح گوٚو شریعت کیٛازِ یوٗت چیٖز وَنان پَتہٕ چھُ لاسٹُک اوپشَن ییٚلہِ باسہِ نہ یِم نہٕ ہٮ۪کَن وۄنۍ زندگی پانہٕ ؤنۍ بسر کٔرِتھ پھر لاسٹ اوپشَن کیٛاہ ہے طلاق طلاق چھُنہٕ گۄڈنیُکُے اوپشَن یہِ چھُ ییٚلہِ اِنتِہاہَس پٮ۪ٹھ یہِ واتہِ کٕلایمیکسَس پٮ۪ٹھ یہِ واتہِ ییٚلہِ نہٕ کٕہٕنۍ پَتہٕ اوپشَن روزِ ژوٗرِم سوال کَران ذِکِر معتبر فی مقدارِ حقوٗقِ زوجیہ اچھا ییٚتہِ گٔے اَکھ لڑٲے یہِ پیٚو مےٚ یَتھ سوالَس پٮ۪ٹھ یاد اَکہِ دۄہ گٔے لڑٲے میاں بیوی درمیان ییٚلہِ وٕچھان لڑٲے کَتھ پٮ۪ٹھ چھِ گٔمٕژ لڑٲے چھِ لاسٹَس گٔمٕژ چِنٛگمہِ پٮ۪ٹھ اہنُو خانٛدارَن چھِنہٕ أنمٕژ گَرٕ چِنٛگَم کِہیٖنۍ ہُم چھِ خانٛدارنِس منٛز عادت مالنِس منٛز سۄ چھِ أنمٕژ شامَس کھٮ۪وان چِنٛگَم ہُمِس گٔمٕژ اَکہِ دۄہ مٔستی آوُر لوگا کیٛاہ لوگا مےٚ نہٕ چِنٛگَم کِہیٖنۍ أتھۍ پٮ۪ٹھ گوٚو زیٹھیو یوٗت کال بٔڑ لڑٲے گٔے یہِ گژھِ مَسلہٕ اَسہِ ؤنۍتو أکِس خانٛدارنہِ ہِنٛدۍ حق اَتھ کیٛاہ مقدار چھُ آو سَمٕجھ یُس زَن أمۍ سٕنٛدۍ حقوٗق چھِنہ مِثال فاینانشٔلی کیٛاہ دِمہٕ بہٕ أمِس ڈرٛس کِتھ پٲٹھۍ اَنہٕ بہٕ أمِس کھٮ۪ن چٮ۪ن کِس بارَس منٛز اَسہِ چھا شریعتَن کُنہِ جایہِ میٖٹر لگومُت شامَس گژھِ أمِس 1 کِلوٗ دیُن یہِ کہیں پہ ہے شریعتَن ما چھِ کانٛہہ میٖٹر لگومُت خانٛدارنہِ کیٛاہ دِکھ ژٕ کیٛاہ نہ دِکھ ژٕ البتہ شریعتَن لگوو اَکھ میٖٹر سُہ میٖٹر کُس چھُ سُہ چھُ وَلَہُنَّ مِثلُ الَّذِی عَلَیہِنَّ بِالمعروٗف سُہ چھُ عُرف یہاں دیکھیے عُرف معتبر ہے عُرفَس چھُ یہِ چھُ تۄہہِ آسہِ پتہ کہ اصول فقہ میں جب ہم نے پڑھی نا عدلہ ٹھیک ہے تو عدلہ میں ہم عُرف بھی پڑھتے ہیں یا پڑھاتے ہیں عُرف چھُ بڑٕ اہم اَتٮ۪ن کَرِ ڈِپٮ۪نٛڈ کہِ یُس یہِ لٔڑکہٕ چھُ نا أہنٛدِس گَرَس منٛز کیٛاہ چھِ یِوان ماننہٕ بیلَنسٕڈ یا مِڈَل یا یِم کیٛاہ چھِ کھٮ۪وان چٮ۪وان اَمے حِساب دِیہِ پنٛنہِ خانٛدارنہِ ہوٚتہِ ہیٚکہِ نہٕ پَتہٕ ڈِمانٛڈ کٔرِتھ ہوٚتَن آسہِ ہا مالنہِ کَرورپٔتی لیکن یہاں اس کو یہاں کی صوٗرت اختیار کَرٕنۍ ییٚتہِ اگر مِثال کہِ کُنہِ پارٹی پٮ۪ٹھ چھِ أمِس کُنہِ فنٛگشَنَس پٮ۪ٹھ یِوان فِراک یَزار اَننہٕ أہنٛدِس خانٛدارَس چھِ اَنُن تَتھ پارٹی پٮ۪ٹھ تَتھ فنٛگشَنَس پٮ۪ٹھ فِراک یَزار یہِ کَرِ نہٕ أمِس پرٛٮ۪تھ ہفتہٕ ڈِمانٛڈ یِتھَے پٲٹھۍ کانٛہہ چیٖز مِثال ناٹہِ پھوٚل وغیرہ ہفتَس منٛز کٔژِ لَٹہِ نُہنٛدِس گَرَس منٛز کیٛاہ چھُ شڈوٗل روزان تَمہِ اعتبار کَرِ گوٚو ڈِپٮ۪نٛڈ کَرِ عُرف عُرفَس منٛز کیٛاہ وَنو حقوٗق کِتھ پٲٹھۍ کَرِ ادا یِم یِہِنٛدٮ۪ن گَرَن منٛز معاملات ہُہ کَرِ پَتہٕ تَتھ پٮ۪ٹھ زَن تہِ کنجوٗسی نہ تہِ چھُنہٕ کَرُن یہ دیکھا جائے گا ان کی عُرف میں ان کے ماحول میں ان کے کلچر میں ایک عورت کے لیے کیا حقوق متعین ہے ان کو دیے جائیں گے ورنہ نہ چھُنہٕ شریعتَن ہُتھ پٲٹھۍ کانٛہہ میٖٹر لگومُت پرٛٮ۪تھ کٲنٛسہِ گژھِ آسٕنۍ کُنہِ کانٛہہ چھِ اللہ تعالیٰ چھِ وَنان یُس وُسعت وول چھُ سُہ خرچایہِ وُسعت اعتبار تنٛگ دستَس وَنو پنٛنہِ اعتبار گوٚو کانٛہہ نفر چھُ یہِ ہیٚکہِ پنٛنہِ خانٛدارنہِ ہفتَس منٛز 2 لَٹہِ اللہ تعالیٰ ہَن چھِ وُسعت کٔرمٕژ بیٛاکھ نفر چھُ یہِ ہیٚکہِ أنِتھ رٮ۪تَس منٛز 1 لَٹہِ مُمکِن یہِ ہیٚکہِ ییٚتہِ 3 رٮ۪تۍ اَکھ أمِس پٮ۪ٹھ لَگو نہٕ لڑٲے ہے ییٚلہِ ہُمۍ سٕنٛدۍ خانٛدارَن أنۍ ییٖتیٛاہ یی ڈِپٮ۪نٛڈ کَرنہٕ أمۍ سٕنٛز مٲلی حالات یِہِنٛدۍ گَرِکۍ حالات یا یی یِہِنٛدِس عُرفَس مطلب گوٚو نہٕ اِگنور کَرِ حق چھِس دِنۍ حقوٗق چھِس ادا کَرٕنۍ کھٮ۪نَس منٛز کیونکہِ اب تو ذمہ داری اسی پہ ہے نا نان بھی نفقہ بھی سُکنا بھی یعنی رہائش وغیرہ یہ سارے مرد کو دینے ہیں البتہ چِنٛگمہِ پٮ۪ٹھ گژھِ نہٕ لڑٲے گژھٕنۍ کیٛاہ چِنٛگم چھِنہٕ سٲنِس عُرفَس منٛز ضروٗری چِنٛگمہِ دٔپِتھ گوٚو پَتہٕ واریاہ کینٛہہ پیٖزا أڑۍ مُصیٖبت چھَنہٕ اَسہِ پَیی شُکُر اللہ تعالیٰ ہَس کُن یَتھ درٛاے یہِ گوٚو یہِ واضے تہٕ نَتہٕ اوس بیٛاکھ اَکھ دۄد وَنان ہا یِم چیٖز اَن سا موموز موموز چھِ مےٚ اَکہِ دۄہ وَنان اچھا موموز بہرحال گَرِکٮ۪و ووٚن نہٕ زانٛہہ نیٚبرِمٕے ہاوَس لوٚگمُت نیٚچوِس تٔمی ووٚن موموز نَتہٕ اوس نہٕ اَسہِ گَرِکٮ۪ن یہِ پریشٲنی چھَنہٕ الحمدُاللہ کینٛہہ لیکن یہ دیکھا جائے گا ٹھیک تو کہتے ہیں کہ ما یوجبہ العقد لکل واحد من الزوجین علی الاخر لیس بمقدار بل مرجع فی ذلک الی العرف کُکُن یی وٕچھنہٕ عُرفَس کُن عُرفَس منٛز کیٛاہ چھِ یِہِنٛدِس کَلچَرَس منٛز کیٛاہ چھُ یِہِنٛدِس گَرَس منٛز کیٛاہ چھُ تَمے اعتبار دِیہِ نان نفقہ اور سُکنا وغیرہ کما دل علیہ الکتاب فی المثل قولہ ولہن مثل الذی علیہ یی چھُ قرآنِ مجیٖد اَسہِ وَنان یِہِنٛدۍ تہِ چھُ حقوٗق مگر معروٗف طریٖقَس منٛز آو سمجھ پوٗنٛژِم سوال چھُ یُنادی الکُفار والمنافقون بالتساوی الرجل مع المرأة دَپان کٲفِر تہٕ مُنٲفِق مُراد چھِ یِمے سیکیوٗلَر تہٕ لِبرل ٹایپ أزکِس ٹٔرمہِ منٛز کیٛاہ وَنوکھ لِبرل ٹایپٕس سیکیوٗلَر ٹایپٕس یِم چھِنہ آسان اِسلٲمی سوسایٹی منٛز کَم مُنافِق ٹایپ یِم چھِ دَپان نہ اِسلام گژھِ نہٕ نٲفِظ گژھُن اِسلٲمی معاشرٕ گژھِ نہٕ بَنُن یِم کیٛاہ چھِ یِم چھِ دِوان دعوت دَپان ہے مرد تہٕ زٔنۍ چھِ کُنی اِکویلٹی
मर्द ज़ान दरमियान क्या है इक्वालिटी फ़कैफ़ तरुद्दु अला ज़ालिक ज़े पर यमन रद्द इक्वालिटी छा डू यू बिलीव इन इक्वालिटी कुछ नहीं मसलो वो यह वारियान इन्फेक्शन गोमुत है ना सा मे गई बराबरी आसन बह गई मुतसाव्य आसन लेकिन याद रखिए आप मर्द और औरत के दरमियान इक्वालिटी अलबत्ता अश्विन काल जो इससे पहले दर्स था उसमें हमने बताया अदल होना चाहिए इंसाफ होना चाहिए हुकूक बराबर हो हुकूक पामाल नहीं होने चाहिए बाकी इक्वालिटी है ना कहते हैं कि वला यकफ़ा अलल लबी बिफज़ल रिजाल अलन नस दपान युस दाना आसि गाटुल आसि तमिस पे छीन यह मख्फी कि अकिस मर्दस दर्ज ज्यादा कमिस पे यानी इक्वालिटी हेक मर्द तो जन आसित वलौ लम यकुन इल्ला अन्नल मरअ खुलिकत मिन अर्रजुल अक्ल अम खतर सबूत यह कम यह जन यह कम नश आम कड़ने मर्दस नश यह पता शायद उसमें स्टेटस ते थोमुत अब फेमिनिस्ट वाले इस कुरानी नैरेटिव को भी यानी चैलेंज कर रहे तमें बाज़ पर लिखमुत आई डिडंट केम फ्राम यू बट यू फ्राम योर रिब बट यू केम फ्राम माई वेजिना यानी वेरी क्रिएशन यह चैलेंज ये वन कि बहुत चाने लड़कान मज द्राम कह बल्कि तुक माने रहमो मज द्रामुत मतलब मे जन्म दितमुत चे दित मे जन्म गो यह अमिस दपान ना बस आ गया इक्वालिटी हो तो छोड़ दीजिए अब मैं ही आप ही सुपीरियर हूँ और सारी फेमिनिज्म अथ पे अगर आप देखेंगे ना उनका एक बुनियादी नारा भी क्या है फ्रीडम प्लस इक्वालिटी ठीक हमें आज़ादी और उसके साथ साथ बराबरी अश मर्द बल्कि बराबरी रोद कह कुन जाए हर अस थी मर्द सद को हर मगर यह शरीयत मिजाज यह कुरान मिजाज कि यमन दिमो इक्वालिटी मर्द तो जन हे बराबर ये मुमकिन ही नहीं बायोलॉजी डिफरेंट है रोल्स डिफरेंट है ठीक फितरत डिफरेंट है आप कैसे इक्वल हो सकते हैं और समझ वही कहते हैं फ़हुव असलुहा वलहु अन यमनअहा मिन तसर्रुफ इल्ला बिइज़्नि शरीयत चमिस दपान खानदार हक इख्तियार यह कि रुकैत पन्ने खानदानी कैसन कामें निश जैसे अमिस नफली रोज़ अमिस कमिस इजाज़त मांगुन खानदार यह दपे मे इक्वालिटी बह क्या माने अमिस हजस गसुन सत कुछ नुन महरम यह दपे मे इक्वालिटी बह क्या नीर चा वराई तो याद रखिए अब ये इख्तियार मर्द को है इसी तरह से तलाक़ का इख्तियार मर्द को है इसी तरह से वरासत में जो ज़्यादा हिस्सा है मर्द का है क्योंकि उसके पीछे दीगर हिकमतें हैं मसलाहतें हैं उस एतबार से इक्वालिटी नहीं है वरना अदल है इंसाफ है उसी में आप समझ तो ये मसला है शेम लिमाजा कुसिरत तलाक़ रजी अला मर्रतैन दपान तलाक़ रजी क्या जा था सिर्फ 2 लट यह क्या जा वन सिर्फ 2 लट रजी तलाक़ अगर पे 3 दितु तेल गई तलाक़ बायन कहते कि लिअन्न मन ज़ादा अला सिंतैन इस में 2 खुद ज़्यादा करे फ़इम्मा मुतजर्रा अल मुहर्रम तेल गई हरामस मज जैसे होता है इस तथ मज थमा हेस अवला इस रगबतन फी इमसाक या तमिस बसान शायद वह यम 2 खुद ज़्यादा दित ना वो 2 तान मान अमिस गलती गई कुछ सात तेजरस मज वन गो ना वन कशि पे गई आ गलती पे गई वह लास्ट वार अगर वन कोरुस ना ये पे कर पे लैंग्वेज मज रबन थी 3 गोक लट माफ कर रुजू 2 मिनट अगर रुजू अगर वह 3 मिनट कर ना यह गलती वह रुजूक दी चांसेस तो लिहाजा एक औरत मजाक ना बनी अगर मर्द सीरियस अकिस खातून मज कहें छोड़ दीजिए उसमें क्या मसला है नेर बसा पी जिंदगी लेकिन यह जन तम थवन अजानस कह दर्द अजाबस कह ती मज हाँ 7 तो आखिरी सवाल कैफ यतआमल इंसान मअल विलायात अल्लती तअरुदु अलैह अकिस इंसानस अगर जिम्मेदारी यन दिन अमिस क्या पे जिम्मेदारी हिंद तय क्या कर या कुछ चीज़ुक जिम्मेदार कह ओहदा अमिस दिन इन ओहदन खतर तो जिम्मेदारी क्या पे कर पेश आए कर गो यह वे सह शरीयत मज जायज़ वन कोर अमिस कह जिम्मेदारी या कह ओहद पेश यह क्या कर कहते कि फ़ी हाज़िहि दिलालतु अला अन्नहु यंबगी लिल इंसान इज़ा अरादा अन यदखुल फ़ी अमरिन मिनल उमूर ये अमिस कुछ मामलस मज दिन इख्तियार या अमिस दिन या कुछ जिम्मेदारी या अमिस दिन कह ओहद खसूसन अल विलायात अस्सिगार वल किबार चाहे सह लकुट ओहद या बोड़ या लकट जिम्मेदारी या बड़ अन यंजुर फ़ी नफ्सी दी गोट पन्निस पानस नजर कत दी नजर पानस कम एतबार दियस नजर फ़इन रआ मिन नफ्सिही कुव्वह अला ज़ालिक व वसक़ बिहा अक़दम व इल्ला अहजम अगर अमिस बासान बह हेक यह जिम्मेदारी तुलित मे मन यह कैपेसिटी तब यह जिम्मेदारी ले ले अगर अमिस बासान मे मन कैपेसिटी कहें बह हेक जिम्मेदारी अदा कर फिर इसको ये जिम्मेदारी नहीं लेनी चाहिए मगर आज क्या है
आज वही है जो सहाबी ने सवाल पूछा था मता सा, तो अल्लाह के रसूल ने क्या कहा उसको कि जब अमानतें लिगैर अहली फंतज़िर सा, जब अमानतें ना अहल को दी जाएगी तो आप किसका इंतज़ार करेंगे? क़यामत को। और अब तो क़यामत करीब है। सुब्हानक अल्लाहुम्मा व बिहम्दिक अशहदु अन ला इलाहा इल्ला अंत अस्तगफिरुका व अतूबु इलैक।